اورے آو۔ السلام علیکم سر۔ جناب۔ اے سر، ییٖتِس کالس حظ بہٕ چھُس زِندٕ، اے اکھ نہ حظ کرٕ نہٕ بہٕ پاس اکھ۔ اگر ایم فل، ایم کام، سی کام، ڈی کام، پی کام، این کام آسہِ کٲنٛسہِ کوٚرمُت، توتہِ کرٕ نہٕ بہٕ کامیاب۔ اوکے سر، مہ حظ ہیٚیِو ٹینشن۔ اوکے سر، السلام علیکم۔ اَدٕ حظ سر، اوکے سر۔ یہِ گٔے میٛٲنۍ کٲم۔ بہٕ چھُسا ییٚتٮ۪ن ہاکھ کٕنان ییٚتٮ۪ن؟ یہِ گٔے میٛٲنۍ، اکھ کرٕ نہٕ بہٕ کامیاب، اکھ۔ یِمن گژھِ وجٲری گژھُن۔ خبر جناب علی شام ٹایم کیٛاہ چھُنہٕ آو؟ اے، وُنہِ چھِ 2 مِنٹ۔ مےٚ چھِ دِلی خٲہِش، یِم سٲنۍ یِم نوجوان گژھن کامیاب یَتھ انٹرویوَس منٛز، کلاس فورتھُک یُس انٹرویو اَسہِ چھُ آز۔ بہٕ چھُس دَپان، یِم گژھن کامیاب گژھٕنۍ، مےٚ گژھِ ہے دِل شاد کہِ گۄلاب پھوٚل وۄنۍ گۄلابَے نیران ییٚتہِ۔ السلام علیکم۔ وعلیکم السلام۔ اے، تَلہٕ حظ یَتھ مُنڈٕ پَنٕنۍ زِ نظر، مےٚ کیٛاہ ووتمُت، مےٚ حظ کھیوٚو پٔتمہِ ہفتہٕ تہِ۔ گۄڈٕ وَن تہٕ مےٚ اَکھ کَتھ۔ اچھا۔ بیٚہہ گۄڈٕ پَتھر، بیٚہہ پَتھر، بیٚہہ پَتھر۔ یہِ کٔمۍ چھُنہٕ نٔر ژٔٹمٕژ؟ اے، یہِ حظ ژھٕنۍ پانَے۔ ہہ؟ یہِ ژھٕنۍ پانَے، ہَٹہٕ مَٹَے، ہنٛگہٕ تہٕ منٛگہٕ ژھٕنۍ یہِ نٔر۔ یا یِتھ پٲٹھۍ دۄدریومُت ہاکھ چھُ پٮ۪وان ہیٚرِتھ، تَمہِ مۄنجہِ پٮ۪ٹھ تِتھ کٔنۍ پٮ۪وان نٔر تہِ ہیٚرِتھ۔ اے، مےٚ مہ حظ وَن ژٕ یہِ دٔلیٖل، تَلہٕ حظ یَتھ دِ نظر، مےٚ حظ کھیوٚو پٔتمہِ ہفتہٕ تہِ کھیوٚو مےٚ ساے۔ اے، زَن چھُے کَتھ تَمہِ برونٛہہ گۄڈٕ چھُے چونٛٹھ گوٚمُت بنگلہ دیشَس کُن۔ اے، کیٛازِ ژھٕنان؟ ژٕ ما ناس کٔرِتھ؟ اے، کوٚر نہ حظ رام، یَتھ دِ سا مُنڈٕ پَنٕنۍ نظر۔ اے، ژٕ چھُکھ نَستہِ منٛزٕے کَتھ کران۔ اے، بہٕ تے گوٚژھ نہٕ ژٕ چھُکھ نَستہِ منٛزٕے کَتھ کران۔ اے، مےٚ دِ سا یَتھ مُنڈٕ پَنٕنۍ نظر۔ اے، ییٚتہِ کیٛاہ بینک چھا؟ تیٚلہِ کیٛاہ چھُ یہِ؟ ییٚتہِ چھا مِل چھا، بینک چھا ییٚتہِ؟ یہِ کیٛاہ چھُ تیٚلہِ؟ اے، ییٚتہِ سا چھِ انٹرویو۔ اے، کیٛاہ سا چھُ کران؟ اے، انٹرویو چھُ چلان۔ اے، کیٛاہ سا چھُ کران؟ اے؟ چٲرۍ گامُک آمُت یور، لوٗکا پٹھا that is called so not is irritating for me, it is costly. پاگل بنا۔ اے، محمد شفیع آیا۔ اے، ننگرا، وَلہٕ اَن نہٕ بیٛاکھ، کُس ننگر چھُ اَنُن اورٕ؟ وَلہٕ، وَلہٕ اَن نہٕ بیٛاکھ اورٕ۔ السلام علیکم۔ وعلیکم السلام۔ مہراج چھُکھ حظ؟ شُکر۔ شُکر، صحت چھِ حظ ٹھیٖک؟ بیٚہہ سا پَتھر۔ آے، ییٚتہِ تہِ چھِ حظ واتان سیوٚد۔ وَن سا ژٕ گۄڈٕ مےٚ پَنُن ناو، یوٗت چھُنہٕ ٹایم۔ مےٚ چھُ ناو غفار کون۔ غفار کون؟ اَوا، اَوَے۔ ژٕ نَے چھُکھ کون باسان کُنہِ اینگلہٕ، ژٕ کَتہِ چھُکھ کون باسان، ژٕ سیوٚد چھُکھ۔ یہِ نہٕ حظ تٔرِو نہٕ ژےٚ فِش تَران، گاش دارَن فِش تَران۔ اچھا، ژٕ آسَکھ جدی پدری کون۔ تَلہٕ حظ یَتھ کاکدَس تہِ نظرِ کیٛاہ بَلایا چھِ۔ مےٚ نہ حظ چھِنہٕ سبسڈی چھَنہٕ مےٚ واتان۔ یہِ چھُ کیٛاہ کاکُد؟ ہے، پیٚٹھے کاکُد یہِ پَتہٕ ہسا چھُ پٔزۍ پٲٹھۍ کون۔ ہے، ہُمِس۔ ہے، اوٚتام تہِ ہسا اَکھ نفر۔ ہے، علی کھارَس تہِ حظ توٚر۔ ہُمِس رحمان کاکَس تہِ توٚر۔ ہے، ہُمِس صٲب کاکَس تہِ توٚر۔ مےٚ کیٛاہ توٚر نہٕ؟ ہے، کَلَس ہے کٔرٕن مےٚ دَگ۔ یہِ ہسا چھُ ییٚتہِ انٹرویو چلان، کلاس فور۔ نہ، مےٚ تہِ گوٚو یَتھ یہِ نظر۔ مےٚ کیٛاہ یہِ ہسا چھُنہٕ ژےٚ یہِ ننگرن ہٕنٛز کٲم۔ ژٕ نیر سا واپس بلاے لگے۔ اے، مےٚ کَس سۭتۍ تُلُن؟ اے، ماما شبیا گٔیا گُرِس سان۔ ہے، تُہۍ حظ چھِو سٲلِم یِہوٚے کٲم کران، سا نیر تُہۍ۔ اے، نیر تا، نیر تا ییٚتہِ، نیر تا ییٚتہِ۔ اے، ماما شبیا، ننگر ما سوزتکھ یور؟ ما سوزُکھ یِم یور؟ مےٚ کوٚر نَے کَلَس دود، بہٕ نیرَے گَرٕ۔ اوہ، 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 اوہ۔ السلام علیکم۔ بیٹا، من میں لڈو پھوٹا۔ واہ، کیا حسن ہے، کیا آنکھیں ہیں۔ Hello sir. چال، کیا ڈال۔ Hello sir. نہ، نہ، اَتھ روٚٹ اَسہِ دۄد، دۄد روٚٹ۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ سر، ٹھیٖک پٲٹھۍ چھِو حظ؟ شُکر، اَصٕل پٲٹھۍ۔ شُکر خۄدایَس کُن، تُہۍ چھِو حظ ٹھیٖک؟ شُکر حظ رۄبَس کُن۔ تۄہہِ کیٛاہ حظ ناو؟ چمپا۔ چمپا؟ اَوَے۔ واریاہ خوٗبصوٗرت ناو۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، تُہٕنٛدِ خٲطرٕ سپیشل کوسچن حظ۔ تُہۍ ؤنِو حظ۔ تُہۍ اوس بۄن ہیٚرِ کھسان کھسان اوٚن حظ۔ اَہَن حظ۔ تۄہہِ مہ حظ پَے ہیٚرِ پَے کٔژ ٲسۍ، گٔنٛزرا گٔنٛزرا ما حظ اوس؟ بہٕ حظ دِمہٕ گۄڈٕ نظر۔ ہے نہ، وۄنۍ مہ یہِ زُو، اور مہ یہِ وَس۔ ژٕ نَے گژھکھ نہٕ أکِس پَہرَس مےٚ ڈَلان ییٚتَس۔ مےٚ گژھِ دِلَس کھرٛٮ۪کھ۔ ژٕ گٔیَکھ سِلیکٹٕے سِلیکٹ۔ ژےٚ کُس ٹٮ۪نشَن چھے؟ پَزے گٔے ژٕ سِلیکٹ؟ Select, select, select. مہ ہےٚ ٹٮ۪نشَن۔ کَنفٲرٕم، مہ ہےٚ ٹٮ۪نشَن۔ بہٕ چھُس ییٚتی۔ اُمید تھاو حظ۔ اُمید برقرار، مگر ژٕ مہ ڈَل مےٚ۔ مےٚ چھِ حظ وۄنۍ ژٕے کانٛہہ بٕتھِ پٲٹھۍ وٕچھنہٕ کِنہٕ مےٚ چھا اِنٹرٛی دیُن؟ ژٕ تھاو اُمید برقرار۔ بس چٲنۍ حُسنن کوٚرنس دیوانہٕ تٔرۍ، محبتن کوٚرنس چٲنۍ پریشان تٔرۍ۔ وۄنۍ چھے ژےٚ موقعے کرُن کِنہٕ ژٕ پرٛژھکھ مےٚ سوال کہِ بہٕ گٔیَس کَنفٲرٕم کِنہٕ؟ ژٕ نیر وٕنکیٚس۔ نتہٕ گژھن حالات خراب، یہِ پاے نیٚبرٕ کَنٮ۪تھ۔ اَدٕ حظ، بیٚہہ حظ تیٚلہِ رۄبَس حوالہٕ، بہٕ نیرٕ۔ مگر میٛٲنۍ دریشی یہِ منٛز مےٚ کُن نظر دِوان، ہہ؟ اَدٕ، تۄہہِ چھِ یِہوٚے پریشٲنی سٲنۍ وٕچھُن تہٕ بس۔ یِہوٚے کَتھ۔ ماما شفیع، وَلہٕ اَن نہٕ بیٛاکھ، لیٹ ہا گوٚو یہِ۔ سر، کٔرِو حظ جلدی سر، تُہۍ حظ چھِو لگان ٹایم۔ مےٚ حظ لوٚگ اوٚتام زَنہِ سۭتۍ تہِ ٹایم۔ مےٚ حظ گوٚو گرٕ، مےٚ حظ چھُ گرٕ گژھُن، مےٚ حظ گوٚو ژیر۔ کِہیٖنۍ حظ چھُنہٕ، وَلا، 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 اَن حظ جلدی۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا بیٹا، ٹھیٖک؟ ٹھیٖک چھُو سر؟ شُکُر خۄدایَس کُن۔ جان نفرا چھُ باسان ہیٚرِ پٮ۪ٹھ بۄن تام۔ گوٚبُر میون، گۄڈٕ ؤنۍتو تُہۍ پَنُن اِسمِ شریٖف مےٚ۔ سر، بہٕ حظ چھُس ناو رِضوان احمد لون۔ رِضوان احمد لون۔ اہن حظ سر۔ روزان کَتہِ چھِو؟ بہٕ حظ روزان تارزوا۔ تارزوا۔ اہن حظ سر۔ بہٕ ہیٚکہٕ حظ رِکویسٹ کٔرِتھ سر؟ آ، أسۍ ہے تُہٕنٛدے خٲطرٕ ییٚتٮ۪ن چھِ بہٕ حظ چھُس کُلۍ وَنان تۄہہِ سر۔ مےٚ حظ چھُ مٲلۍ کوٚرمُت واریاہ سٹرگل میٛانہِ خٲطرٕ حظ، واریاہ، واریاہ حظ، واریاہ۔ تٔمۍ چھُ زٔمیٖن تہِ کٕنمُت حظ۔ واریاہ سفرات تُلۍ میٛٲنۍ فادرَن حظ۔ مےٚ کٔرۍزیو نہٕ ییٚتہِ رِجیکٹ، مہربٲنی کٔرِتھ حظ، واریاہ۔ وَسا تھوٚد وَن تام تہٕ تیٚلہِ۔ یہِ حظ، یِم گٔے میٛانہِ ڈگری حظ، واریاہ محنت چھِ مےٚ کٔرمٕژ حظ۔ میٛٲنۍ مٲلۍ تُل میٛانہِ خٲطرٕ واریاہ سفر، یِم گٔے میٛانہِ کمپٔنی ہٕنٛدۍ کارڈ حظ، مےٚ چھِ واریاہ پرٛایویٹ کمپٔنی۔ مےٚ کیٛاہ کمپٔنی ہُنٛد ناو؟ تُہۍ وٕچھِو میٛانہِ ڈگری حظ۔ M.Com، B.Com، M.Phil، PhD، ژےٚ چھے تمام ڈگری کَرِمَژ۔ یِم حظ گٔے میٛٲنۍ کارڈ، یِم بہٕ پرٛایویٹ جاب اوسُس کران۔ مےٚ حظ چھُ واریاہ سٹرگل کوٚرمُت حظ، واریاہ لایفہِ منٛز حظ۔ یہِ کُس گٔے وِدیالیا کمپٔنی؟ مےٚ نہ حظ کٔرۍزیو نہٕ رِجیکٹ کِہیٖنۍ، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ۔ بوز حظ، بوز کَتھ میٛٲنۍ گوٚبرا۔ ژٕ چھُکھ یور آمُت دربٕدٔری کرنہِ۔ ییٚتہِ اَندی نہٕ، ییٚتہِ چھِنہٕ لگان ژےٚ ہی نفر کِہیٖنۍ تعلیٖم یافتہٕ۔ ییٚتہِ چھِ لگان ننگر۔ کیٛاہ چھِ لگان؟ ننگرن ہٕنٛز کٲم۔ ییٚتہِ کیٛاہ کٔری ژےٚ سرکار؟ ژٕ چھُکھ آمُت ڈگری ہٮ۪تھ، ڈگری ہٮ۪تھ چھُ آز یور آمُت، وَٹہٕ ییٚتہِ ڈیرٕ رَٹہٕ۔ بوٗزتھا، نادان اِنسان۔ ڈوٚلمُت گاڑیو کھیوٚمُت، مغزن ٹاس۔ سرکار ژھٕنیا ژےٚ بولہٕ؟ سرکار چھُنہٕ پرٛژھان M.Phil PhD والٮ۪ن۔ یہِ چھِ لگان ننگر۔ بیکل بلاے۔ سر، کَتھ میٛانہِ یَتھ تعلیٖم چھِنہٕ حظ تۄہہِ ویلیوٗ کانٛہہ؟ ہے، بہٕ کیٛاہ کَرٕ، میٛانہِ تعلیٖم چھِنہ ویلیوٗ کانٛہہ، میٛانہِ تعلیٖم چھِنہ۔ ژٕ نیر کَتہِ کِہیٖنۍ بلاے، لیپ ٹاپٕے کَلَس۔ مگر ہے بابا، کَتھ اَکھ۔ مےٚ ما کوٚر غلط؟ مےٚ سۭتۍ پَزِ ہے نہٕ أمِس سۭتۍ یہِ کَرُن مگر۔ ہاے، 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 ہاے۔ مگر گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ میٛٲنِس اَتھَس تام چھِنہٕ کِہیٖنۍ۔ بہٕ چھُس پانہٕ اِلیٖگل نوکری ییٚتٮ۪تھ کَران۔ بٔہمہِ پاس چھُس بہٕ۔ أمۍ بِچارَن چھُ M.Phil، B.Com، PhD کوٚرمُت۔ میٛانہِ جایہِ گژھِ ہے آسُن یِہوٚے وٕنکیٚنَس۔ بہٕ چھُس رۄپیو زورو لوٚگمُت، أمِس چھَنہٕ بِچارَس گُنجٲیِش۔ نَتہٕ آسہِ ہے یہِ تہِ لوٚگمُت۔ مگر کیٛاہ کَرٕ بہٕ؟ آز چھِنہٕ تعلیٖم ویلیوٗ، آز چھِ پونٛسَن ویلیوٗ۔ یُسُے پونٛسہٕ دی، تٔسۍ نوکری ڈٮ۪کَس۔ بہٕ چھُس سرکارَس کَران اَکٕے گُزٲرِش، مہربٲنی کٔرِتھ سٲنۍ یہِ محنت تہٕ سٲنۍ یہِ جُدوجہد مَتہٕ کٔرۍتَن ضایع۔ یِمَن کُن دیٖتَن توجہ، مہربٲنی کٔرِتھ۔ واے میٛانہِ خۄدایہِ، مےٚ کوٚر أمِس سۭتۍ واریاہ غلط۔ گۄڈٕ کیٛاہ، مےٚ تام چھَنہٕ کِہیٖنۍ، مےٚ تام چھَنہٕ کِہیٖنۍ۔